کو یہاں پہ پہنچ گئے ہیں۔ لوگوں کا ہجوم بھی آپ دیکھ رہے ہیں۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست واقعس متعلق کتھ کرن وٲلۍ۔ دوستو، یُس زن سپدِ ڈسٹرکٹ اننت ناگس منٛز چھِ اکھ جاے، اتھ چھُ ناو کۄکر ناگ۔ دوستو، اتہِ ٲس اکھ کۄل سیوٚد پکان، اتہِ چھُنہٕ کیٛاہ انسیڈنٹ سپدِ اتھ کۄلہِ سۭتۍ۔ دوستو، یہِ چھُ بڑٕ حیران کُن واقعہ۔ تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ تہِ۔ تمہِ برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ ریکویسٹ، اگر تۄہہِ بٲے سٕنٛز چینل وُنہِ سبسکرایب کرنَے چھُ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیٛازِ کہِ اتھ پٮ۪ٹھ چھِ کشمیٖر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو سکرین پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ آگے سے جا رہی تھی، جہاں سے یہ پانی جا رہا تھا، وہ پانی ابھی سارا خشک ہو گیا اور یہاں پہ ابھی فشریز ڈپارٹمنٹ، فلڈ کنٹرول اور بہت سارے ڈپارٹمنٹ جو اس سے انٹر کنیکٹ ہیں، وہ یہاں پہ پہنچ گئے ہیں۔ لوگوں کا ہجوم بھی آپ دیکھ رہے ہیں ویژولز میں۔ جی ناظرین، بڑے خوبصورت مناظر اور یہاں دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ واقعہ سپدیو ڈسٹرکٹ اننت ناگس منٛز۔ اتہِ چھِ اکھ جاے یتھ زن ناو چھُ کۄکر ناگ۔ یہِ کۄکر ناگس منٛز چھِ اکھ ایریا یتھ زن ناو چھُ وادی وِلگام۔ اتہِ چھِ اکھ کۄل ٲسمٕژ پکان ڈایریکٹ، اچانک چھُ اکھ بوٚڑ ہول گوٚمُت، یہِ آب چھُ لوٚگمُت سورُے اتھ ییٚمِس گژھنہِ، یور یہِ کۄل ٲس ڈایریکٹ پکان۔ تور چھُ دوستو بالکل خۄشک گوٚمُت سورُے۔ اتھ کۄلہِ منٛز چھِ ٲسمٕژ واریاہ گاڈٕ وغیرہ، تور چھُ گوٚمُت خۄشک بالکل، تِم چھِ درٛامٕتۍ نِنِس پٮ۪ٹھ۔ دوستو، یہِ چھِ بالکل ونان، یہِ چھِ نیچرلی گوٚمُت، یعنی یہِ چھُ خۄداے سٕنٛدِ طرفہٕ۔ تُہۍ وٕچھِو اتہِ خۄداے سٕنٛز قۄدرت کۭژاہ بٔڑ چھِ۔ یہِ خۄدا زانہِ تہِ زانہِ نہٕ بیٚیہِ کانٛہہ، خۄداے سٕنٛز قۄدرت چھِ واریاہ بٔڑ۔ أسۍ ہٮ۪کو نہٕ اندازے لگٲیِتھ خۄدا صٲبنہِ قۄدرت کۭژاہ بٔڑ چھِ۔ یُس اتہِ یہِ ہول گوٚو، یتھ منٛز یہِ سورُے آب چھُ گژھان، وننہٕ چھُ یِوان، یُس یہِ آب چھُ یورٕ گژھان، یہِ چھُ زٔمیٖن تٔلۍ کوٚت تام گژھان۔ أسۍ چھِنہٕ پتہ کینٛہہ یہِ کوٚت چھُ گژھان۔ فی الحال چھِ اتہِ کٮ۪ن لوٗکن ہُنٛد ونُن، یِم چھِ ونان، أسۍ انو اکھ JCB، یہِ دۄب کرناوُن اَسہِ کلوز، یعنی یہِ برُن یہِ دۄب، یہِ گژھِ آب بیٚیہِ پکُن برونٛہہ، کیازِ کہِ اتھ کۄلہِ منٛز چھِ واریاہ گاڈٕ وغیرہ، تِم مرن۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل سبسکرایب۔ دِیِو مےٚ اجازت، اللہ حافظ۔